السلام علیکم۔ آز رنو أسۍ الہٕ ہچہِ تہٕ چھولہٕ سیُن۔ پتہٕ وتہٕ پٮ۪ٹھے ٲسۍ سٲنۍ جد سانہِ کٔشیٖرِ منٛز رٮ۪تہٕ کٲلِس سیُن ہۄکھناوان، پتہٕ ہۄکھنٲیِتھ کٔرِتھ گۄترٮ۪ن منٛز بران، پتہٕ سُہ سیُن ونٛدس منٛز استعمال کران۔ تہٕ أسۍ تہِ رنو آز الہٕ ہچہِ، سۭتۍ ترٛاوہوس چھولہٕ۔ واریاہ مزٕدار تہٕ واریاہ وَیوُن چھُ یہِ گژھان ونٛدس منٛز۔ پٔکِو کرو شروٗع۔ مےٚ اوس کالے تھوٚومُت چیٖنۍ پیالہٕ سۭتۍ میٖژٕ کٔرِتھ اکھ پیالہٕ یہِ چھولہٕ یتھ بانس منٛز ترس ترٲوِتھ، یعنی وۄزناونہٕ باپتھ۔ تہٕ یہِ چھولہٕ چھُ یتھ آبس منٛز نرم تہِ گوٚمُت تہٕ ہُنیومُت تہِ۔ تہٕ رٮ۪تہٕ کٲلِس منٛز چھِ أسۍ تھاوان ہۄکھٕ سیُن ہۄکھنٲیِتھ یِمن گۄترٮ۪ن منٛز پچھِ دَرس تل۔ ونٛدٕ یِتھُے چھِ أسۍ کٲشِرۍ یہِ ہۄکھٕ سیُن کڑان تہٕ رنان۔ یتھ ٹھیلس منٛز تہِ چھِ قٕسمہٕ وٲرۍ ہۄکھٕ سِنۍ، یتھ منٛز الہٕ ہچہِ، وانٛگن ہچہِ تہٕ رُوانٛگن ہچہِ چھِ۔ تہٕ یہِ چھُس بہٕ یِم الہٕ ہچہِ کڑان یتھ پلیٹس پٮ۪ٹھ تھاوان۔ یورٕ چھِ اسہِ یِم مرژٕوانٛگن تہِ تھٲمٕتۍ وہرٲیِتھ ییٚتھۍ پچھِ دَرس تلٕے۔ تہٕ یِم الہٕ ہچہِ چھُس بہٕ اکہِ اکہِ کڑان ژٲرِتھ یتھ پلیٹس پٮ۪ٹھ۔ تہٕ پلیٹس پٮ۪ٹھ کٔڑ مےٚ اکھ مۄٹھا تہٕ یِہے ترٛاوو أسۍ یتھ چھولس سۭتۍ۔ بہٕ نِمہٕ کڑایہِ منٛز رسُر ہیوٗ آب تہٕ أتھۍ منٛز ترٛاوٕ بہٕ ژٲرِتھ کٔرِتھ یِم الہٕ ہچہِ۔ یِمن الہٕ ہچن چھُ اسہِ دیُن پھٕکر گۄڈٕنیتھ ییٚتھۍ آبس منٛزٕے۔ پھٕکرٕ سۭتۍ چھُ یِمن مُشُک تہِ ژلان تہٕ بیٚیہِ چھِ یِم نرم تہِ گژھان۔ مےٚ زول گیس، گیسس پٮ۪ٹھ تھٲو مےٚ یہِ کڑٲے تہٕ یتھ ترٛاوو أسۍ ییٚتٮ۪ن لیٚدرِ چمچہٕ اوٚڑ۔ لیٚدرِ چمچہٕ اوٚڑ ترٛٲیِتھ تھاوو أسۍ پٮ۪ٹھٕ ڈکھنہٕ تہٕ دِمو أسۍ یتھ پھٕکر وۄنۍ۔ یوٗت کال یتھ پھٕکر لگہِ، تیوٗت کال نیوٗ مےٚ یہِ پریشر کُکرُک بانہٕ، اتھ منٛز نیوٗ مےٚ گرم آب تہٕ أتھۍ منٛز ترٛاوو أسۍ یہِ وۄزنٲیِتھ چھولہٕ۔ تہٕ یتھ تہِ چھُ اسہِ گۄڈٕنیتھ پھٕکر دیُن۔ تہٕ امہِ باپتھ ترٛاو مےٚ یتھ یہِ نوٗنہٕ چمچہٕ اوٚڑ، پٮ۪ٹھٕ تھوٚو مےٚ یتھ ٹھانٛڈٕ بنٛد کٔرِتھ تہٕ دِمو أسۍ یتھ سٹیٖم۔ أسۍ پرٛارو یوٗت کالس زٕ ژور پانٛژھ سیٖٹی لگن۔ یپٲرۍ چھِ سانہِ الہٕ ہچہِ تہِ پھٕکر لٔگِتھ تیار۔ ییٚلہِ تہِ ونٛدس منٛز الہٕ ہچہِ آسن رننہِ تہٕ اتھ گژھِ گۄڈٕنیتھ لیٚدرِ آبس منٛز پھٕکر کڑُن۔ أسۍ کرو گیس وۄنۍ بنٛد تہٕ أسۍ پھیانو یتھ یہِ آب۔ آب پھیٲنِتھ چھِ اسہِ یِم اصل پٲٹھۍ وٕشنہِ آبہٕ سۭتۍ چھلنہِ۔ وٕچھِو حظ، یِم بنے تِم نوٗڈل ہی۔ الہٕ ہچہِ تھٲے مےٚ پلیٹس پٮ۪ٹھ پھِرِتھ تہٕ ییٚتھۍ کڑایہِ منٛز ترٛٲے مےٚ تِلس زٕ کرٛنٛڈ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران۔ مےٚ نیوٗ یہِ لۄکُٹ ہیوٗ گنٛڈٕ، یہِ تھاوٕ بہٕ فی الحال نِکرٲیِتھ۔ تہٕ یپٲرۍ چھِ اسہِ چھولس تہِ سیٖٹی نیران، چھولہٕ چھِ تیار گژھان۔ تہٕ ییٚتھۍ تِلس منٛز ترٛاوو أسۍ یہِ گنٛڈٕ نیُک نیُک کٔرِتھ تہٕ سۭتی ترٛاوہوس کینٛہہ رۄہنہٕ پھٔلۍ تہٕ بیٚیہِ اکھ زٕ أدرکھ پیٖنتۍ۔ رۄہنس کوٚر مےٚ شرٛاپٕچ سۭتۍ نیُک نیُک، یہِ ترٛوو مےٚ ییٚتھۍ گنٛڈس سۭتی تہٕ ییٚتھۍ گنٛڈس سۭتی کرہون أسۍ یہِ تیار۔ تلہٕ چھُ گیس لوٚتُے، زیادٕ زالہون نہٕ گنٛڈٕ کینٛہہ، بس کینٛژن سیکنڈن کرہون یہِ تیار۔ گنٛڈٕ تیار گٔژھِتھ ترٛاوو أسۍ یتھ منٛز یِم الہٕ ہچہِ تہٕ دِمو یِمن الہٕ ہچن أسۍ ییٚتھۍ گنٛڈس سۭتی تٔلِنۍ۔ ہۄپٲرۍ گٔے اسہِ چھولہٕ تہِ تیار، گیس کرو أسۍ بنٛد تہٕ یپٲرۍ کرہوکھ أسۍ الہٕ ہچہِ تیار۔ چھولس چھُ تھوڑا سا ٹایم لگان سٮ۪ننس، توے دیُت اسہِ گۄڈٕنیتھ تِمن سٹیٖم۔ الہٕ ہچن لٔج اصل پٲٹھۍ تٔلِنۍ، تِم گٔے وۄنۍ تیار۔ ییٚتٮ۪ن ترٛاوٕ بہٕ اتھ پاوڈر مسالہٕ۔ بہٕ ترٛاوٕ اتھ بٲدیان پاوڈر اکھ چمچہٕ، دانہِ وول پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوس یہِ لیٚدرِ پاوڈر چمچہٕ اکھ۔ مرژٕوانٛگُن ترٛاوو نہٕ أسۍ ییٚتٮ۪ن کِہیٖنۍ۔ اگر تۄہہِ ٹیوٚٹھ ٹیوٚٹھ چھُو پسنٛد، تُہۍ ہیٚکِو ییٚتٮ۪ن مرژٕوانٛگُن تہِ ترٛٲیِتھ۔ مےٚ چھُ یہِ لیوٚدُر لیوٚدُر بناوُن، تو مرژٕوانٛگنہٕ بغٲرٕے۔ تہٕ یہِ مسالہٕ رلٲیِتھ چھِ یپٲرۍ اسہِ یہِ چھولہٕ تہِ وۄنۍ تیار، یہِ سیٚنیو تہٕ یہِ پھِرو أسۍ فی الحال ییٚتھۍ کڑایہِ منٛزٕے یِمنٕے الہٕ ہچن سۭتۍ۔ تہٕ تُہۍ چھِو وٕچھان، چھولہٕ تہِ چھُ سیٚنیومُت۔ وۄنۍ پھِرو أسۍ ییٚتھۍ لۄکٹِس پریشر کُکر کِس بانس منٛز یہِ سورُے سیُن۔ تہٕ ییٚتھۍ تایہِ منٛز نِمو أسۍ آبہٕ لیٖٹر اوٚڑ تہٕ یہِ ترٛاوہوس اوٗرۍ۔ ییٚتٮ۪ن ترٛاوو أسۍ یِم ترٛےٚ سوبتٕے وۄزٕلۍ مرژٕوانٛگن ۂکھۍ، بیٚیہِ ترٛاوہوس یہِ بٕڈٕ ٲل اکھ۔ نوٗنہٕ چمچہٕ اوٚڑ تہِ ترٛاوہوس اوٗرۍ، پٮ۪ٹھٕ تھاوہوس ڈکھنہٕ تہٕ دِمو أسۍ یتھ بیٚیہِ سٹیٖم۔ أسۍ دِمو یتھ زٕ ژور سیٖٹی بیٚیہِ تہٕ کرو أسۍ گیس بنٛد۔ تہٕ زٕ ژور سیٖٹی لٔگِتھ أسۍ والو یہِ گیسہٕ پٮ۪ٹھ بۄن تہٕ سون أزیُک الہٕ ہچہِ تہٕ چھولہٕ سیُن چھُ تیار۔ وٕچھِو حظ، کیُتھ زبردست لیوٚدُر لیوٚدُر تہٕ وَیوُن تہِ۔ یہِ بنیو یہِ ژھٹہٕ رسا ہیوٗ، أسۍ وَنو اَتھ ژھٹہٕ رس سیُن۔ لۄکچارس منٛز ییٚلہِ تہِ أسۍ بٮ۪مار گژھہو، ماز یا کۄکُر آسہِ ہا نہٕ کِہیٖنۍ، پتہٕ ٲسۍ اَسہِ یِہوٚے سیُن دِوان بنٲیِتھ، دَپان ٲسۍ کہِ ییٚمہِ سۭتۍ گژھِ فرق، تہٕ گژھان تہِ ٲسۍ۔ بہٕ چھُس یہِ سیُن پھِران یَتھ بانَس منٛز، وٕچھِو حظ کیُتھ مَزٕدار تہٕ شوٗبہِ دار۔ تہٕ رَس قطرٕ ہن تہِ ترٛاوہوس، اَتھ چھُ رَس قطرَس تہِ واریاہ مَزٕ آسان۔ مےٚ چھُ یہِ سیُن پانَس خۄش کران۔ پٮ۪ٹھٕ تھاوہوس مرژٕوانٛگُن تہِ سجٲیِتھ تہٕ کھٮ۪مہون أسۍ یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ۔ تُہۍ ٲسۍزیو وَنان، کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز تہٕ کَتہِ پٮ۪ٹھ چھِو تُہۍ وٕچھان یِم سٲنۍ ویٖڈیوز۔ تہٕ اِنشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ بِہِو رۄبَس حوالہٕ۔